السلام علیکم ورحمۃ اللہ وبرکاتہ۔ معزز سامعین و حضرات، بہٕ چھُس تُہُنٛد میزبان قادری آفتاب تہٕ آز چھُ قادری آفتاب ٹیٖم، آز أسۍ اونتی پورہ ٹاوُن ہالَس اندر تہٕ أسۍ چھِ گُزٲرِش کران کہِ لایِو، یہِ وٕنکیٚن اَسہِ ویٖڈیو بناونُک مقصد چھُ یِہوٚے کہِ اَسہِ چھُ آتھوارِ دۄہ ایوارڈ اینڈ سیرمنی کانفرنس، تعلیٖم النساء چھُ رِزَلٹ، بیٚیہِ چھُ نعت کمپِٹِشنَس، بیٚیہِ چھُ تِلاوت تہٕ بیٚیہِ چھُ سیٖرت پاکَس رِزَلٹ۔ تہٕ لہذا وٕنکیٚن چھُو تُہۍ میون ٹیٖم وٕچھان، قادری آفتاب ٹیٖم، یُس کٲم چھُ کران نعتَس پٮ۪ٹھ، تِلاوتَن پٮ۪ٹھ، بَچَن، یِم سکوٗل بَچہِ چھِ سٲنۍ آسان تہٕ تِمنٕے خٲطرٕ چھِ أسۍ، مطلب، یہِ کٲم والنٹریلی کران۔ لہذا أسۍ چھِ پوٗرٕ اُمتَس، مطلب، بالخصوٗص تحصیٖل اونتی پورہ کران گُزٲرِش کہِ تُہۍ یِیِو جوش در جوش، پَنٕنۍ بَچہِ أنِو یَپٲرۍ ٹاوُن ہال، 8:30 پٮ۪ٹھ آسہِ وارٕ کار تاکہِ 3:30 تام۔ تہٕ اَمہِ مٔزیٖد چھِ أسۍ بیٚیہِ فیروز صٲب، فیروز صٲب، تُہٕنٛز کیٛاہ مسیج روزِ عوامُن ناسَس؟ السلام علیکم۔ یہِ چھِ ایوارڈ سیرمنی ہُنٛد پروگرام تۄہہِ تھوٚومُت، ماشاء اللہ، واریاہ رُت۔ عوامَس روزِ یِہوٚے اپیٖل کہِ تُہۍ یِیِو، تُہۍ وٕچھِو قادری آفتاب سٕنٛز محنت، ڈیڈِکیشن، ہارڈ ؤرٕک، تِہِنٛز ڈِٹرمِنیشن۔ یہِ کٔرِو چیک تہٕ یِمَن کٔرِو سپورٹ، یۄس قادری آفتاب ٹیٖم، یِم کٔرِو سپورٹ، کیٛازِ they are organizing seerat programs, naat programs, etcetera، religious programs چھِ یِم کران، صوٗفیزم خٲطرٕ چھِ کٲم کران، واریاہ بہتریٖن۔ I congratulate them on behalf of management of مرکزی ادارہ غوثیہ اونتی پورہ۔ ماشاء اللہ۔ بس ٲخرتس پٮ۪ٹھ چھِ یِہوٚے گُزٲرِش کہِ عوامُن ناسَس تِم تھاوَن سٲنۍ یہِ دعوت، یِم تھاوَن سٲری بناوان یقیٖنی قبوٗل تہِ کران، انشاء اللہ الرحمن۔ تہٕ باقٕے والسلام، السلام علیکم۔